ییٚلہِ تِم پننہِ وٮ۪ژھٕ وٲنٛجہِ چھِ قدر آسان کٔرمٕژ، ییٚلہِ مُسلمانن ہُنٛد غٲرت، تۄہہِ چھُو نا پَے مُسلمانن ہُنٛد غٲرت کیٛاہ چھُ آسان؟ بہٕ چھُس نہٕ پانے آمُت کینٛہہ، بہٕ چھُس دِوان یُس تُہُنٛد یہِ رُستُم چھُ، أمِس چھِ أمۍ سٕنٛدِس بلاس رُستُم چھُ أمۍ سٕنٛدِس بلاوَس پٮ۪ٹھ آمُت، أسۍ چھِنہٕ پانے آمٕتۍ۔ تۄہہِ چھُو نا میٛانہِ کلمُک ایٖمان ہُنٛد غٲرت۔ اور اندرٕ چھِ پٮ۪وان أمِس رُستُمَس نظر، ترٛٲیِو، ترٛٲیِو نظر، أمِس چھُ شریٖف بَنومُت۔ یُتھُے اندر چھِ اژان یہِ، اور یُس محلات چھِ آسان، یِمن خۄدا آسہِ دِلَس منٛز بسیومُت، یِمن کلمہٕ آسہِ، یِمو اَتھ کلمہٕ وٮ۪ژھٕ وٲنٛجہِ آسہِ قدر کٔرمٕژ، تِمن چھِنہٕ پتہٕ دُنیہٕکۍ محل ٹارِ کھسان کینٛہہ، تِمن چھِ پتہٕ دُنیہٕکۍ جبرا ٹارِ کھسان کینٛہہ۔ اور یُتھُے ایٖمٲنی غٲرتہٕ سان اور اژان چھِ اور أمۍ سٕنٛدِس رُستُم سٕنٛدِس دربارَس منٛز، اور یہِ چھِ اَتھ، یُس اَتھ تٔکی چھِ آسان، اور اَتھ چھِ یہِ پَنٕنۍ بُتھِ منٛز تلوار لگاوان۔ اور یُتھُے یہِ تھَرِ تھَرِ چھِ وٕچھان یہِ رُستُم أمۍ سٕنٛدِس نبی اکرم صلی اللہ علیہ وسلم صحابیَس، دَپان چھِس کہِ تۄہہِ ما چھُو تَتہِ فاقہٕ لٔگمٕژ، ژٕ ما چھُکھ آمُت سٲنِس رِزقَس تھپھ تھپھ کَرنہِ؟ تۄہہِ ما چھُو تَتہِ پَلوٕچ کٔمی؟ ژٕ چھُکھ آمُت سٲنۍ پَلو نِنہِ یورٕ۔ تۄہہِ ما چھُو تَتہِ زِراعتٕچ کٔمی؟ ژٕ چھُکھ آمُت سٲنِس زِراعتَس لوٗٹھ کَرنہِ۔ اور تۄہہِ ما چھُو تَتہِ یِمَن پَلوَن ہٕنٛز کٔمی؟ ژٕ چھُکھ آمُت سٲنۍ پَلو نِنہِ یورٕ۔ تُہۍ ما چھِو آمٕتۍ تورٕ اَسہِ غۄلام بَناونہِ؟ اور یہِ چھِ نبی اکرم صلی اللہ علیہ وسلم سُنٛد ٹوٹھ صحابی، یہِ چھُ وَنان أمِس، دَپان چھِ، اَمہِ موٗجوٗب چھِنہٕ أسۍ بہٕ یور آمُت۔ تۄہہِ چھِو یِم مُسلمان، تۄہہِ چھِو یِم پنٛنٮ۪ن جیلَن منٛز پھسٲیِتھ تھٲومٕتۍ، تۄہہِ چھِو یِمَن پٮ۪ٹھ ظُلم کَران، تُہۍ چھِو یِمَن پٮ۪ٹھ ظُلم و جبر کَران۔ بہٕ چھُس تَوَے آمُت یور، بہٕ چھُس یِمَن آزاد کَرنہِ آمُت۔ اور مُسلمانو کوٗتاہ ایٖمٲنی غٲرت، اگر کانٛہہ اِنسان کُنہِ جایہِ دوٗر جایہِ چھُ گژھان، پَتہٕ چھُ سُہ کھٔسۍ کھٔسۍ اَندَر اَژان۔ اَتہِ کوٗتاہ ایٖمٲنی غٲرت چھُ أمِس حضرت حضور پاک صلی اللہ علیہ وسلم صحابیَس، کوٗتاہ ایٖمٲنی غٲرت۔ کلمہٕ، ییٚلہِ أمۍ کلمَس وٮ۪ژھٕ وٲنٛجہِ قدر آسہِ کٔرمٕژ، ییٚلہِ أمۍ صوٗرتُک نوٗر پَتہٕ أمۍ سٕنٛز زِندگی اختیار کوٚرمُت، أمۍ چھِ خٲلی اَتھ حقیٖقتَس منٛز یُس یہِ کلمہٕ چھُ، أمۍ چھِ اَتھ قدر و قیٖمت کٔرمٕژ، تیٚلہِ چھِ أمِس ایٖمٲنی غٲرت اَندَر۔ یہِ چھِنہٕ تَوَے أمِس کھوژان کینٛہہ، أمِس چھِنہٕ تَوَے یِم محل ٹارِ کھسان کینٛہہ۔ علامہ اقبالَس کیٛازِ کھوٚت سُہ یوٗروپُک، یُس تٔمِس تَتہِ سُہ سماج اوس، یُس تِمَن بٔڑ سماج اوس تَتہِ، تٔمِس کیٛازِ کھوٚت نہٕ سُہ ٹارِ کینٛہہ؟ تٔمِس اوس ایٖمان، تٔمۍ سٕنٛدِ دِلَس منٛز اوس پختہٕ ایٖمان، تَوَے کھوٚت نہٕ تٔمِس سُہ ماحول ٹارِ کینٛہہ۔ میٛانیو بایو بُزرگو دوستو، میٛانیو ماجو بیٚنیو، وٕنکیٚنَس چھِ اَسہِ ذرا غورٕچ کَرنٕچ فِکِر، کِتھ پٲٹھۍ چھِ أسۍ وٕنکیٚنَس سٲنِس سماجَس منٛز، کِتھ پٲٹھۍ چھِ سانِس سماجَس منٛز بُرٲیی یِوان کَرنہٕ؟ تہٕ اگر کانٛہہ ایفیئر بغٲر چھِ، تٔمِس چھِ پَتہٕ تٔمۍ سٕنٛز مٲج یہِ وَنان کہِ ژےٚ چھِی نہٕ تَگٲنی کِہیٖنۍ، یوٚتامَتھ چھُ دور ووتمُت، یوٚتامَتھ چھُ دور ووتمُت۔ مٲج چھِ کورِ ہٮ۪کان ؤنِتھٕے کینٛہہ، کور مول چھِنہٕ ہٮ۪کان لٔڑکَس ؤنِتھٕے کینٛہہ۔ یِتھ پٲٹھۍ چھِ یہِ سٲنِس یَتھ دورِ صغیٖرَس منٛز چھِ یِتھ پٲٹھۍ وٕنکیٚنَس نوجوان یِتھ پٲٹھۍ چھِ فاسق فاجر گٔمٕتۍ۔ اللہ تبارک و تعالیٰ سٕنٛدۍ احکام چھِنہٕ یِژھ زِندگی لاگنہٕ یِوان کینٛہہ۔ اللہ تبارک و تعالیٰ سٕنٛز فرمان بردٲری چھِنہٕ أسۍ کَران کینٛہہ۔ اللہ تبارک و تعالیٰ سُنٛد یِم احکامات چھِ، تِم چھِنہٕ سانہِ زِندگی منٛز اَنان کینٛہہ۔ نوجوان، أسۍ کِتھ پٲٹھۍ گژھو زِندگی منٛز کامیاب؟ أسۍ کِتھ پٲٹھۍ ہٮ۪کو کامیاب سَپدِتھ؟ یہِ چھُنہٕ مُمکِنٕے کینٛہہ، ییٖتِس کالَس نہٕ أسۍ خۄدا سُنٛد دیٖن پننہِ زِندگی منٛز اَنو، ییٖتِس کالَس نہٕ خۄدا سٕنٛدۍ احکامات پننہِ زِندگی منٛز اَنو، تیٚلہِ ہٮ۪کو أسۍ کامیاب سَپدِتھ۔ یُس جہانگیٖر اوس، یہِ اوس بوٚڑ بار بادشاہ، دُنیاہُک بوٚڑ بار بادشاہ اوس۔ اور أمۍ سُنٛد مول اوس، یُس أمۍ سُنٛد مول اکبر اوس، یہِ تہِ اوس بوٚڑ بار بادشاہ۔ یُس یہِ جہانگیٖر اوس، أمۍ سُنٛد اکبر یُس یہِ مول اوس، یہِ اوس پانہٕ سجدٕ کران۔ اور یُتھُے جہانگیٖر ییٚمہِ دُنیا وفات گوٚو، پتہٕ آو أمۍ سُنٛد نیٚچوٗ جہانگیٖر۔ جہانگیٖرن کوٚر یہِ کہِ سُہ تہِ اوس پانہٕ سجدٕ کرناوان۔ لیکن حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ، اور یہِ اوس کیٛاہ، أمۍ ووٚن یہِ پننہِ دربارَس منٛز بُلٲیِتھ، دوٚپنَس، سجدٕ تعظیٖم، سجدٕ کر مےٚ۔ لیکن أمۍ لیوٚکھ یہِ، دوٚپنَس، سجدٕ تعظیٖم کَرٕنۍ چھُ حرام۔ جوٲنی منٛز اوس، أمۍ مون نہٕ سجدٕ کَرُن کینٛہہ۔ خۄداے سُنٛد دیٖن اوس دِلَس منٛز بسیومُت، خۄداے سٕنٛدِ کلمَس ٲس أمۍ قدر کٔرمٕژ، خۄداے سٕنٛدِ احکاماتَن ہٕنٛز قدر کٔرمٕژ۔ تیٚلہِ اوس نہٕ یہِ دُنیا کٮ۪ن بادشاہَن کھسان کینٛہہ، تیٚلہِ اوس نہٕ دُنیاہُک محل ٹارِ کھسان کینٛہہ۔ لیکن یُس یہِ جہانگیٖر اوس، أمۍ تُل یہِ، دوٚپنَس، أمۍ تُل یہِ پننِس سِپاہِیَن، دوٚپنَس، تُہۍ کوٗتاہ تُلِو، بٔرِو یہِ جیلَس منٛز۔ اور یُتھُے یہِ 2 ؤرِیَن روٗد یہِ مُسلسل جیلَس منٛز۔ اور یُس جہانگیٖر اوس، وقتُک بادشاہ اوس، أمِس گٔے نبی اکرم صلی اللہ علیہ وسلم سٕنٛز زیارت۔ اور خوابہِ منٛز وٕچھِن نبی اکرم صلی اللہ علیہ وسلم ناراض۔ دوٚپنَس، بہٕ چھُسے جہانگیٖر، ژےٚ چھُسے بہٕ ناراض۔ دوٚپنَس، ناراض کَتھ چیٖزَس پٮ۪ٹھ حض چھِ؟ وجہ کیٛاہ حض چھِ؟ دوٚپنَس، ژےٚ کۭژاہ بٔڑ ہستی چھِ جیلَس منٛز تھٲومٕژ؟ ژےٚ چھُے نا اَمیُک وہمہٕ گُمان کہِ ژےٚ کۭژاہ بٔڑ ہستی چھِ جیلَس منٛز تھٲومٕژ؟ فرماوان کہِ یہِ لیکھِ آرڈر اَتہِ پٮ۪ٹھ، دَپان، یُتھُے یہِ تھوٚد ووٚتھ، ییٚلہِ أمۍ سُنٛد روح لوٚگ کانٛپنہِ، یہِ لوٚگ تھر تھر لوٚگ یہِ کَرنہِ، تھرنہِ، یا حضوٗر پاک صلی اللہ علیہ وسلم زیارت گژھِ، یا حضوٗر پاک صلی اللہ علیہ وسلم ناراض گژھِ، تٔمۍ سُنٛد روح کوٗتاہ کانٛپہِ۔ اور یہِ گوٚو أمِس ہسا تھوٚد تھر تھر کران۔ اور صُبحٲے گوٚو یہِ کٲنٛسہِ صحابِس، کٲنٛسہِ یِم أمِس سِپٲہۍ آسان، یِمن لیکھے آرڈر کہِ سُہ فلٲنۍ جایہِ چھُ، فلٲنۍ عٲلِم، سُہ ترٛٲیِن یَلہٕ۔ نہ، نہ، یِم کٔر کٲم، أمۍ أمۍ کٔر کٲم، أمۍ لیوٚکھ، گوٚو، آو یہِ پانَے آرڈر، فلٲنۍ کوٚرُکھ جنم، فلٲنۍ خانٛدارُک مولوی چھُ یہِ، سُہ کیٛاہ؟ اور یُتھُے آرڈر آو أمِس مٲلِس حضرت مجتہد الفسانی شیخ محمد صالح رحمۃ اللہ تعالیٰ علیہ وٲتۍ اور دستار تُلُکھ، لوٚگُکھ أمۍ سٕنٛدۍ کھۄرَن تَل دٔرِتھ اور دوٚپُکھ، بہٕ چھُسے معٲفی منٛگان، مےٚ کر تہٕ معاف۔ اور نیر، ژٕ گوٚکھ آزاد۔ دوٚپنَس، آزاد نہ، آزاد، بہٕ گوٚوُس آزاد، اَکھ شرط تھاو مےٚ، تیٚلہِ کَرَے بہٕ معاف، ژٕ تھاو مےٚ یہِ شرط، بہٕ کَرٕ چٲنِس فوجَس منٛز بیان۔ اور دوٚپنَس، ٹھیٖک چھُ، ژٕ کَر میٛٲنِس، اور فرموو مجتہد الفسانی شیخ محمد صالح کوٚر أمۍ سٕنٛدِ فوجَس منٛز بیان، اور یِتھَے پٲٹھۍ بیان کران، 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 اور جہانگیٖرَس گٔے أمۍ سٕنٛز مجتہد الفسانی شیخ محمد صالح سٕنٛز بیعت گٔیَس، اور یُتھ یہِ بیعت گٔے اور پَتہٕ اوس یہِ حُکُم اوس کران، یُتھ یہِ پیٖرِس نِش چھِ گژھان اِنسان، پَتہٕ چھُ پَتہٕ سٲرٕے مٔستی ترٛاوان، پَتہٕ چھُ پَتہٕ پیٖر سُنٛد مانُن۔ اور پَتہٕ اوس جہانگیٖر یہِ حُکُم اوس مجتہد الفسانی شیخ محمد صالح، تِم ٲسۍ کران حُکُم اور پَتہٕ اوس جہانگیٖر تَتھ ماننہٕ خٲطرٕ تیار۔ اور کینٛہہ وقتا گوٚو، یُتھُے مجتہد الفسانی شیخ محمد صالح رحمۃ اللہ تعالیٰ علیہ یِم جیلہٕ منٛز نٮ۪بر درٛاے اور کوٚرُکھ بیان، کھولُکھ دیٖن، سٲرسٕے کھولُکھ دیٖن، سٲرسٕے کھولُکھ دیٖن۔ اور پَتہٕ یُتھُے ٲخری وقت ووت جہانگیٖرَس، دوٚپُن جہانگیٖر، دوٚپنَس، ہَتھ جہانگیٖر، اگر بہٕ جنتَس گوٚوُس، أڑۍ چھِ سارنٕے دوٚپمَس، اگر بہٕ جنتَس گوٚوُس، جنتَس نِمہٕ ضروٗر پانَس سۭتۍ سۭتۍ۔ کیٛازِ؟ تٔمِس کیٛاہ آسہِ کوٚرمُت یہِ ماحول تیار کینٛہہ، تٔمِس کیٛاہ آسہِ کٔرمٕتۍ یِم ناز و نخرٕ تیار کینٛہہ، یۄس خۄدایَس دیٖنَس سۭتۍ گژھِ۔ پَتہٕ چھِنہٕ تٔمِس دُنیاہُک کانٛہہ تہِ، یِم دُنیاہٕکۍ کانٛہہ تہِ اَٹریکٹ چھِ آسان، یِم کٕم دُنیاہٕکۍ کانٛہہ تہِ ماحول چھُ، بُرٕ ماحول چھُ آسان، پَتہٕ چھِنہٕ تٔمِس، یۄس خۄدایَس دِلَس منٛز بٔسِتھ، یۄس خۄدایَس کلمہٕ آسہِ، کلمَس آسہِ بَس وٕنہِ چھِ قدٕر کَرٕنۍ، پَتہٕ چھِنہٕ تٔمِس دُنیاہُک کانٛہہ تہِ بول تیار کھسان کینٛہہ۔ سُہ چھُ خٲلی یِہوٚے بول بوزنہٕ خٲطرٕ تیار آسان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚنَس چھِ نوجوانو، وٕنکیٚنَس چھِ اَسہِ غور و فکر کَرنٕچ ضروٗرت کہِ سٲنۍ نوجوان کِتھ پٲٹھۍ چھِ وٕنکیٚنَس بازرو منٛز، کِتھ پٲٹھۍ چھِ وٕنکیٚنَس سٲنِس سماجَس منٛز، کِتھ پٲٹھۍ چھِ خۄداے سٕنٛدِ دیٖنٕچ چھِنہٕ کانٛہہ فِکرے۔ اگر کُنہِ دُنیا لحاظ چھِ سٲنِس گَرَس منٛز کُنہِ گژھِ نۄقصان، تَتھ پٮ۪ٹھ چھِ کرٛاے وۄتھان، لیکن خۄداے سٕنٛدِ دیٖنَس اگر نۄقصان گژھِ، کانٛہہ ٹاسے مَس چھِنہٕ یِوان کَرنہٕ۔ لیکن وٕنکیٚنَس چھِ ذرا غور و فکر کَرنٕچ ضروٗرت۔ خۄداے سٕنٛدۍ احکام چھِ پننہِ زندگی کرٕنۍ، خۄداے سٕنٛز فرمان بردٲری چھِ زندگی کرٕنۍ، تیٚلہِ گژھو أسۍ دُنیاہَس منٛز تہِ کامیاب اور ٲخرتَس منٛز تہِ کامیاب۔ ییٚلہِ أسۍ یِم چیٖز پننہِ زندگی منٛز اَنو، نوجوانو، بزرگو، تیٚلہِ وٕچھو سانہِ زندگی منٛز کۭژاہ کامیٲبی آسہِ۔ اللہ تبارک و تعالیٰ کِتھ پٲٹھۍ چمکایہِ اَسہِ، اللہ تبارک و تعالیٰ کِتھ پٲٹھۍ پھیلہِ سانہِ وَتہٕ۔ اگر أسۍ خۄداے سُنٛد دیٖن ترٛوو، خۄداے سٕنٛدۍ احکام ترٛوو، تیٚلہِ چھِ دُنیاہَس پٮ۪ٹھ تہِ ناکام اور ٲخرتَس پٮ۪ٹھ تہِ ناکام۔ اللہ تبارک و تعالیٰ دِیِن یِمَن کینٛژَن کَتھَن پٮ۪ٹھ وَننہٕ بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق۔ وآخر دعوانا الحمدللہ۔ اس کے بعد طارق احمد پیر، ساکن لاش، علاقہ ماور ہندوارہ کو ہم دعوت دیتے ہیں کہ وہ آ کے اپنا بیان پیش کریں۔ الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وما هذه الحياة الدنيا إلا لهو ولعب، وإن الدار الآخرة لهي الحيوان، لو كانوا يعلمون. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد فضل، کرم، احسان کہِ ییٚمۍ اللہ تبارک و تعالیٰ اَسہِ بیٚیہِ اَکہِ ہفتہٕ پتہٕ انجمن مناونُک توفیق عطا فرموو۔ اللہ تبارک و تعالیٰ بنٲوِن سانہِ خٲطرٕ دُنیاہَس منٛز ہدایتُک ذٔریعہٕ اور ٲخرتَس منٛز بنٲوِن نجاتُک ذٔریعہٕ۔ مےٚ کٔر تۄہہِ برونٛہہ کِنۍ اکھ آیتِ کریمہ تلاوت، ییٚمیُک ترجمہٕ چھُ یہِ کہِ أسۍ دُنیاہَس منٛز سُہ کٔرۍ أسۍ اِنسان، اللہ تبارک و تعالیٰ ہن کٔرۍ أسۍ اِنسان دُنیاہَس منٛز پٲدٕ۔ یہِ دُنیا چھُنہٕ روزَن وول، یہِ چھُ فانی یہِ دُنیا، اور یہِ چھُ دُنیا تماشہٕ گاہ۔ یُس یہِ ٲخرت زندگی چھِ، یہِ چھِ ہمیشہ روزَن واجِنۍ۔ اللہ تبارک و تعالیٰ ہن اَسہِ سوٗز دُنیاہَس منٛز زندگی گُزارنہٕ خٲطرٕ، اور اَسہِ کٔرٕن ترٛےٚ رہبر کٔرِن اَمہِ خٲطرٕ اَسہِ عطا۔ گۄڈٕنیُک رہبر کٔرٕن اَسہِ عطا عقل، اور دوٚیِم کٔرٕن کِتاب عطا، اور ترٛیٚیِم رہبر کوٚرُن اَسہِ نبی کریم صلی اللہ علیہ وسلم عطا۔ اللہ تبارک و تعالیٰ ہن کٔرۍ أسۍ دُنیاہَس منٛز اَمہِ خٲطرٕ عطا کہِ أسۍ کَرو اللہ تبارک و تعالیٰ سٕنٛز فرما بردٲری اور أمۍ سٕنٛدِ حُکمَن پٮ۪ٹھ چلو۔ عقل کٔرٕن اَسہِ اَمی موٗجوٗب عطا کہِ عقلہِ سۭتۍ أسۍ کَرو اللہ تبارک و تعالیٰ سُنٛد غور و فِکر، دُنیاہَس منٛز تہِ کَرو غور و فِکر، أسۍ وٕچھو آسمانَس منٛز کَرو غور و فِکر، زٔمیٖنَس منٛز کَرو غور و فِکر، چاند سوٗرجَس منٛز کَرو غور و فِکر، کَرو أسۍ اللہ تبارک و تعالیٰ سُنٛد۔ بیٚیہِ مانو اللہ تبارک و تعالیٰ سٕنٛدۍ احکام۔ اور کِتاب کٔرٕن اَمہِ موٗجوٗب عطا، اور اَتھ منٛز یِم تہِ اَسہِ یِم دُنیاہَس منٛز کَرَن وٲلۍ چیٖز ٲسۍ، تِمَن ہُنٛد تذکرٕ تہِ کوٚر اللہ تبارک و تعالیٰ ہن۔ یِمَن نہٕ کَرنٕکۍ چیٖز ٲسۍ، تِمَن ہُنٛد تذکرٕ تہِ کوٚر عطا۔ اور نبی کریم صلی اللہ علیہ وسلم کوٚر عطا، اور کۭتیٛاہ نبی کٔرِکھ، 124,000 پیغمبر کم و بیش کٔرِکھ عطا۔ اور تِمو ووٚنُکھ ساروِیو کہِ یہِ دُنیا چھِ فانی، یہِ دُنیا چھُنہٕ ییٚتہِ روزَن وول کینٛہہ، یہِ چھُ فانی یہِ دُنیا۔ اور ٲخرَس پٮ۪ٹھ آو نبی کریم صلی اللہ علیہ وسلم، تِمو تہِ فرمووُکھ یِہوٚے کہِ یہِ دُنیا چھُنہٕ روزَن وول، یہِ دُنیا چھُنہٕ روزَن وول، اَسہِ چھُ ضروٗری ییٚمہِ دُنیا منٛز گژھُن۔ اور یِتھے پٲٹھۍ کٔرٕکھ اَسہِ اللہ حضوٗر پاک صلی اللہ علیہ وسلم۔ صحابہ کرام رضی اللہ تعالیٰ عنہ۔ یِم وٕچھان اکھ کچھ کوٗٹ اکھ آسان موٚمُت، تِم وٕچھان تٔمِس۔ حضور پاک صلی اللہ علیہ وسلم فرماوان، اے صحابی، تۄہہِ ما چھا کانٛہہ تیار یُس أمِس 1 درہمس نِیہِ؟ اور صحابی چھِ فرماوان کہِ، صحابی چھِ عرض کران، اے رسول اللہ صلی اللہ علیہ وسلم، اگر اَسہِ یہِ کانٛہہ مُفتَس منٛز تہِ دِیہِ، توتہِ نِمو نہٕ أسۍ کینٛہہ۔ یِتھے پٲٹھۍ چھِ یہِ دُنیاہٕچ مثال۔ اور أکہِ جایہِ کران حضور پاک صلی اللہ علیہ وسلم فرماوان کہِ یہِ چھُ اَسہِ، یِتھ پٲٹھۍ اَسہِ بیت الخلاہٕچ ضروٗرت چھِ آسان، تِتھے پٲٹھۍ چھِ اَسہِ یہِ دُنیاہٕچ ضروٗرت۔ یہِ دُنیا چھُنہٕ روزَن وول، یہِ چھُ فانی۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ زیادٕ وَنُن، عمل کرنُک توفیق۔ وآخر دعوانا۔